از کُل بیان۔ از کُل تُہٕنٛز سردی ژلنہٕ باپتھ کٔرٕم عرض۔ فيه شفاء پران گژھِ از کُل بیان، از کُل۔ گۄڈٕنیُک تہٕ دوٚیِم بیت روزِ کۄٹھٮ۪ن پٮ۪ٹھ زودُن، باقٕے یِتھ پٲٹھۍ روزان، تُہۍ روٗزِو توتہِ۔ لب سردی زمان نِش امان۔ اَکٕے آواز دِتھ، سیٖنے سیٖنے تُہنٛدے محبتُک جوش دِیے۔ لب سردی زمان نِش امان، جوش دِیَم سیٖنے تُہنٛدے محبتُک جوش دِیے۔ بیٚیہِ کران زوٚن۔ لب سردی زمان نِش امان، جوش دِیَم سیٖنے تُہنٛدے محبتُک جوش دِیے۔ بہرحال، خۄدا رسول کرنو دیٖن دُنیا آباد۔ خداوند کریم کٔرِن تُہُنٛد صبر کرُن قبوٗل۔ وٕچھِو عزادارو، یہِ چھُ محبتُک اظہار زِ تُہۍ یِتھٮ۪ن موسمی حالاتن منٛز تہِ پنُن گرُک آرام ترٲوِتھ آو فاطمہ زہراہس لول برنہِ۔ اتھ برِ یقیناً لول واپس فاطمہ زہرا سلام اللہ علیہا، ییٚمہِ شوقہٕ تُہۍ آو، ییٚمہِ ولول تُہۍ آو، یِمو حاجتو آو، یِم مُہِم ہٮ۪تھ آو، انشاءاللہ باامید نیرو ییٚمہِ مجلس منٛز۔ دعا کرو فاطمہ زہرا سٕنٛزِ بارگاہہِ منٛز، خدایا، شفیع چھی بارگاہہِ شکستہٕ پہلوی مبارک فاطمہ زہرا۔ حاضریٖنن ہُنٛد یوٚت یُن کر قبوٗل، یِہٕنٛز یہِ زیارت کرٕنۍ کر قبوٗل۔ وٕچھو عزادارو، ییٚمہِ مرثی ہُنٛد مصنف چھُ حضرت مرزا القاسم علیہ الرحمہ۔ مرثی ہُنٛد دوٚیِم پڑاو، نعتِ جناب رسول مقبول صلی اللہ علیہ وآلہ وسلم اسہِ برونٛہہ کنہِ تھاوان۔ خداوند کریمس کُن دعا کران یہِ ذاکر، خدایا، مےٚ چاو تہٕ آبِ مصطفیٰ۔ یہِ چھُ بہشتس منٛز اکھ آب، اکھ کۄل جٲری، ییٚمہِ کِنۍ آبِ مصطفیٰ پکان چھُ۔ مصنف یی یژھان، خدایا، مےٚ چاو تہٕ یِہوے آب۔ کمہِ برونٛہہ؟ ییٚمہِ برونٛہہ بہٕ ابتدا کرٕ ہا، بہٕ کرٕ ہا نعتِ نبی صلی اللہ علیہ وآلہ وسلم۔ تمہِ برونٛہہ چھُم ارادٕ امہِ برونٛہہ، ذکر کرنہٕ برونٛٹھٕے بہٕ گژھٕ ہا جنت، بہٕ گژھٕ ہا بہشتس منٛز، آبِ مصطفیٰ انہٕ ہا، تمہِ سۭتۍ چھلہٕ ہا تہٕ چھۄکہٕ ہا پنُن دہن، پتہٕ کیٛاہ ہٮ۪مہٕ ہا نامِ جناب محمد۔ یس یس جوانس وار سُہ بیٚیہِ گۄڈے کۄٹھٮ۪ن پٮ۪ٹھ زوندو۔ خدایا، امہِ سۭتۍ کیٛاہ گژھِ ہے؟ یُس زن کلام میون چھُ، یُس بہٕ نعتِ رسول مقبول صلی اللہ علیہ وآلہ وسلمس منٛز رقم کرٕ، کلام تحریر کرٕ، یہِ نعت، یہِ کیٛاہ گژھِ؟ یہِ گژھِ عذب البیان۔ یعنی میون کلام گژھِ میوٗٹھ، یُتھُے بہٕ امہِ آبہٕ سۭتۍ، دپان دُنیاہس منٛز چھُم نہٕ آب موٗجوٗد، ییٚمہِ سۭتۍ بہٕ پنُن پان شُشہٕ تہٕ شوہ کرٕ، چھلہٕ تہٕ چھۄکہٕ، تیٚلہِ چھُ مےٚ جنت گژھُن، ییٚلہِ مےٚ رسول خدایس کُن نعت چھُ۔ بلکہ مومنین، عزادارو، محبو، یُتُے یوت شرط چھُنہٕ اتھ آبس پروردگار عالمن تھوٚومُت۔ بحوالِ قرآن مجید، اتھ آبِ مصطفیٰ چھُنہٕ یُتُے یوت شرط، بلکہ بیٛاکھ شرط کیٛاہ چھُ؟ بیٛاکھ شرط ووٚن مرزا ابوالقاسم علیہ الرحمن اتھ مصرعس منٛز۔ یُتھُے بہٕ یہِ چمہٕ، لبہٕ سردی زمانہٕ نِش امان، تُہنٛدے محبتُک جوش دِیَم سیٖنے۔ یعنی یۄس مےٚ منٛز سردی ہٕنٛز حرارت آسہِ، برودت آسہِ، یہِ گژھِ دوٗر امہِ آبہٕ سۭتۍ۔ یُتُے یوت نہٕ امہِ آبہٕ سۭتۍ گژھِ دوٗر، رسول خداے سٕنٛدِ عظمت سۭتۍ لبہِ یہِ اعلیٰ مقام۔ ولِو، یہِ سردی ژٔلراونہٕ خٲطرٕ چھُ نامِ جناب محمد۔ دعا کرو، تۭرِ ہُنٛد وقت چھُ، دعا کرو، خدایا، ییٚمہِ مُشکِل منٛز کر تہٕ اَسہِ آسان، سٲنۍ خانہٕ کر تہٕ بجا تہٕ آباد۔ پٔرِو اَکہِ لَٹہِ بیٚیہِ یہِ مصرٕ، دٮ۪و خدا مُشکِل کٔرِو آسان۔ لب سردی زمانہٕ نِش امان، جوش دِیَم سیٖنے، تُہنٛدے محبتُک جوش دِیَم۔ دپان ییٚلہِ کرِ حُکمِ خلافت جٲری۔ سٲری ونو سلسبیلُک مادنو، سلسبیل۔ کٔرِو حرکت پہم۔ ییٚلہِ کرِ حُکمِ خلافت جٲری، سلسبیلُک مادنو، سلسبیل۔ محبو، ییٚلہِ کرِ حکمِ خلافت جٲری۔ سلسبیلُک ماتم نوو، سلسبیل۔ عدلُک جویہِ شیٖر۔ ذاکر ونان، ییٚلہِ کرِ حکمِ خلافت جٲری، سلسبیلُک مادنو، عدلُک جویہِ شیٖر، ژۄپٲرۍ بلادنو، پھیوٗر ژۄپٲرۍ۔ خدا تہٕ رسول کرنو دین دنیا آباد۔ دپان ذاکر، یُتھ مزٕ تہٕ میچھر چھُ نعتِ نبی پرنس منٛز۔ اگر دُنیاہس منٛز یژھان آسکھ زِ یُتھُے مزٕ لبہٕ ہا بیٚیہِ کُنہِ کلامس منٛز، پرتھٲیزِ کن۔ رسولِ خداے سٕنٛدِس نعت پرنس یُتھ مزٕ چھُ کائناتس منٛز، یُتھ مزٕ ذاکر ونان، اگر ژٕ یژھکھ بہٕ وٕچھِ ہا بیٚیہِ کُنہِ چیٖزس منٛز، سُہ میلی نہٕ کُنہِ جایہِ سوائے مدحِ جناب امیرن۔ ہُشارے چھُوا؟ کٔرِو اکھ صلوات پٮ۪ٹھ۔ دپان ییٚلہِ حکمِ خلافت جٲری کرِ، غدیرِ خۄمس منٛز ییٚلہِ پیغمبرن پنُن وصی تہٕ جانشین ٹھہراو جناب امیرل، ییٚلہِ ٹھہراوُن، امہِ پتہٕ کیٛاہ گوٚو؟ مولا علی علیہ الصلوۃ والسلام سُنٛد یِم تہِ حٲجی حج کران ٲسۍ، یِم حجہِ پٮ۪ٹھ واپس ٲسۍ یِوان، پروردگار سُنٛد یہِ حُکم بجا أنِتھ، کیٛازِ؟ زانان اوس پروردگار، یِم چھِ حٲجی، یِمن پٮ۪ٹھ کرن لُکھ بھروسہٕ۔ یِمو چھُ تازے خانہ کعبس طواف کوٚرمُت۔ از تہِ چھُ تُہۍ معاشرس منٛز وٕچھان، جوانن ہٕنٛز تہِ چھِ یِہوٚے کتھ۔ ییٚلہِ یہِ حٲجی اورٕ یِوان، ییٚلہِ یہِ زیارت وول اورٕ یِوان، یِہنٛدِ دٔسۍ حض چھُ کُنہِ ساتہٕ غلط یِوان۔ مگر چونکہ یِمن ہٕنٛزِ دٔسۍ گژھِ نہٕ پتہٕ امہِ پتہٕ غلط یُن، کیازِ کہِ یِمو چھُ آسان خانہ کعبس بوسہٕ کوٚرمُت، یا یِم چھِ آسان قبرِ مبارکہِ، مرقدِ مبارکہِ حضرت امام حسینس بوسہٕ کٔرِتھ آسان آمٕتۍ۔ چونکہ یِمن پٮ۪ٹھ گٔژھ نہٕ کتھ وۄتھٕنۍ، کیازِ یِم چھِ سانہِ قومٕکۍ اکھ گاشہِ تارک آسان، یِمن کُن وٕچھان چھِ آسان، یِمن کُن نظر چھِ آسان۔ سٲری تہِ چھِنہٕ آسان، یِمن منٛز چھِ تِم تہِ حٲجی، تِم تہِ زوار، یِم نہٕ اورٕ یِتھ پتہٕ شۄنٛگان چھِ۔ یُس قبرِ امام حسین وٕچھِ، سُہ چھُنہٕ پتہٕ اورٕ یِتھ شۄنٛگان۔ یُس قبرِ جناب زینب کبریٰ وٕچھِ، سُہ چھُنہٕ پتہٕ اورٕ یِتھ، تٔمِس چھُنہٕ آرام یِوان۔ سُہ چھُ یِمن خیالن منٛز آسان، بہٕ کر واتہٕ بیٚیہِ روضۂ شام۔ یِمن خیالن، بہٕ کر کرٕ بیٚیہِ روضس زیارت جناب پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ مگر ییٚتٮ۪تھ یِمن حٲجین ہٕنٛز ذِکر أمِس مصنفس اَوٕ کِنۍ کرٕنۍ، پیغمبر اوس یژھان بہٕ کرن پنُن وصی تہٕ جانشین یہِ مزٕدار کتھ، یہِ میچھر واتناو بہٕ لُکن تام مدیٖنس منٛز۔ مگر خداین ووٚنُس، ییٚتی ون لُکن، میون وصی تہٕ جانشین چھُ جناب امیرل۔ عرض کوٚر۔ شاہ، شانِ نبوتُک سوال، حیدر کرار، آوازِ بلند درود صلوات۔ کیازِ زانان اوس، یِم چھِ تازے حٲجی کعبس طواف کٔرِتھ آمٕتۍ۔ یُتھُے اورٕ حٲجی واپس یِوان یا ییٚلہِ یہِ زوار واپس یِوان، أمِس منٛز چھُ پروردگار سُنٛد اکھ میچھر أمۍ سٕنٛدِس بُتھِس منٛز۔ کیٛاہ؟ أمِس چھُ زیارتس گژھان۔ یہِ چھُ سُنتِ جناب امام زین العابدین علیہ الصلوۃ والسلام۔ أمِس زیارت، أمِس گٔژھِو ملاقاتس، أمِس پرٛژھِو احوال، أمِس ؤنِو کیٛاہ حال چھُ روضہ اقدس حضرت زینب سُنٛد، کیٛاہ حال چھُ مزارِ بقیعُک، کیٛاہ حال چھُ اہل بیت طاہرین علیہم السلام ہٕنٛدٮ۪ن روزن ہُنٛد۔ یُتھُے یہِ واپس یِوان، کیٛازِ؟ اَمہِ سۭتۍ گژھِ ژےٚ شوق پٲدٕ، بہٕ گژھٕ ہا زیارت اہل بیت طاہرین علیہم السلام۔ مگر عزادارو، یِتھے پیغمبر اوس زانان، اگر بہٕ یِمن حٲجین تھی ونہٕ، یِمن یِن گرِ لُکھ ملاقاتس، تِم دپن تِمن کتٮ۪تھ کتٮ۪تھ کٔرِو زیارت، کتٮ۪تھ کتٮ۪تھ کٔرِو زیارت، مگر ٲخرتس پٮ۪ٹھ واتن تِم أتھۍ کتھِ پٮ۪ٹھ۔ ییٚلہِ أسۍ واپس ٲسۍ یِوان، پیغمبر ٹھہریو أکِس جایہِ، تٔمۍ ووٚن، مےٚ پتہٕ چھُو میون وصی تہٕ جانشین جناب امیر ال۔ مگر ذاکر ونان، ییٚلہِ ظٲہری خلافت، اتھ گژھم وقت، ییٚلہِ ظٲہری خلافت رٔٹ جناب امیر المومنین علیہ الصلوۃ والسلام، ذاکر ونان، عدلُک تہٕ انصافُک بازر لوٚگ۔ یہِ چھُ سُہ استاد، کُس؟ امیر المومنین۔ یہِ تہِ اوٚتامَتھ ظُلمت اوس گوٚمُت، یہِ تہِ اوٚتامَتھ کھسوب اوس گوٚمُت، یعنی یوٗتاہ تہِ اوٚبُر لوٚگمُت اوس، ییٖژاہ تہِ حق تہٕ ناحق اوس گوٚمُت، ییٖتیٛاہ اصلس سۭتۍ غلط اوس، تتھ کیٛاہ کوٚر امیر المومنینن؟ پٔرِو مےٚ سۭتۍ یہِ مِصرٕ۔ دپان کوٚر دۄد تہٕ پٲنۍ جُدا۔ ؤنِو امیر المومنین سٕنٛدِ لولہٕ سٲری۔ استادن تٔمی۔ اوے چھُ یِمن حٲجین پٮ۪ٹھ حُکُم، یِمن چھِ زِٹھۍ بناوان پتہٕ علاقن اَوٕ کِنۍ، یِمن نِش گٔژھِو، یِم کرن حق تہٕ ناحقُک، نہ کہِ یِم روزن ناحق وٲلِس سۭتۍ۔ یِم چھِنہٕ اَمہِ خٲطرٕ حج کران، یِم چھِنہٕ اَمہِ خٲطرٕ زیارت کران، نہ کہِ یِمن آسہِ گریلو فساد، یِم بناون بیٛاکھ امام بار۔ یِمن چیٖزن دِن ساتھ۔ نہ، یِم کیٛاہ چھِ؟ یِم چھِ دیٖنِ پیغمبر اکرمس کھَش کران۔ یہِ چھُنہٕ دیٖن۔ یِمن ؤنِو، میون کمال چھُ، مےٚ مہٕ تھٲیِو دوٚیمہِ لٹہِ دعوت، مگر مےٚ چھُ دیٖنِ امام جعفر صادق تۄہہِ۔ یِمن چیٖزن پٮ۪ٹھ کٔرِو پرہیز، تیٚلہِ چھُو تُہۍ پکہٕ امام حسینٕنۍ دوستان۔ تیٚلہِ چھُو تُہۍ پکہٕ امام، ییٚلہِ تُہۍ ییٚتہِ لٲگِتھ پتہٕ نیٚبرٕ کنہِ گامس منٛز بیٚیہِ نیاے آسہِ، یہِ چھَنہٕ مجلس۔ یہِ مجلس چھَنہٕ قبوٗل گژھان۔ مجلس چھَنہٕ قبوٗل سۄ گژھان، ییٚتہِ ژےٚ یہِ اکھ رژھا ہدایت روٚٹُتھ تہٕ اتھ پٮ۪ٹھ عمل۔ یِم چھِ ایام وٕنکیٚس، ایام، یِمن ایامن چھِ ونان ایام ام البنین۔ یِم چھِ مادری جناب حضرت عباس علیہ الصلوۃ والسلام سٕنٛدِ ایام۔ ام البنین سٕنٛدِس شانس منٛز سوٗزِو بآوازِ بلند اکھ صلوات۔ ضمنی رژھا أمۍ سُنٛد تعریف تہٕ زٕ ترٛےٚ مِصرٕ کرٕ موزِک بیٚیہِ عرض۔ ام البنین، یہِ چھےٚ سۄ وٲحد کائناتٕچ موج، ییٚمۍ بہادُرِ کربلا پننہِ بطنہٕ منٛز دیُت۔ یُتھُے تُہۍ وٕنہِ بطن ٲسِو بوزان، اَمہِ بطنِ فاطمہ زہرا منٛز درٛاو حضرت امام، مگر بطنِ ام البنین منٛز درٛاو جناب حضرت مرکزِ کنزون، أمۍ چھِ ہدایتٕچ مجلس۔ أمۍ سٕنٛز موج یہِ ٲس کلابی خاندانٕچ۔ جناب حضرت عباس علیہ الصلوۃ والسلام سٕنٛز دید مادرِ گرامی، یہِ ٲس شہرِ یعنی کلابی خاندانٕچ۔ یِم ٲسۍ أکِس جنگلستانس کُن روزن والٮ۪ن۔ اوے چھنہٕ أمۍ تواریخن، أمۍ سُنٛد ولادت چھُنہٕ تواریخس منٛز موجود تِتھ پٲٹھۍ۔ اتھ چھِ زٕ ژور رٮ۪وایتہٕ۔ مگر یہِ ذاکر ونان، جناب حضرت عباس علیہ الصلوۃ والسلام، ییٚمِس موج دی تہٕ یہِ موج کِژھ گژھِ آسٕنۍ؟ یۄس موج جاے رٹہِ امامت کِس گرس منٛز فاطمہ زہرا سٕنٛز، یہِ کِژھ کنیز آسہِ تہٕ یہِ کِژھ موج آسہِ؟ یۄس فاطمہ زہرا سٕنٛز یہِ جایہِ شوٗبہِ۔ کانٛہہ ونان، یتھ جایہِ چھُ یہِ چیٖز، اتٮ۪تھ چھا بدل کانٛہہ چیٖز یُس بہٕ اتٮ۪تھ تھاوٕ تہٕ سُہ شوٗبہِ؟ صرف فاطمہ زہرا سٕنٛز یہِ جایہِ شوٗبہِ جناب ام یِمے یاژٕ وصیت کرنہٕ جناب فاطمہ زہران، یا امیر، مےٚ کٔرزِ راتھ کیُتھ دفن، مےٚ ؤلزِ کفن، مےٚ سٲزِ مزارس پانے، یُتُے یوت نہٕ، یہِ وصیت تہِ کٔرنس، مےٚ پتہٕ تھٲیزٮ۪ن پانس یِمن حسنینن موج۔ یعنی از چھُ عام کتھا بازرس منٛز بنیومُت، اگر کُنہِ جایہِ کٲنٛسہِ شخصس پنٕنۍ گرٕ واجٮ۪ن ییٚمہِ دُنیا چھِ گژھان، اگر أمِس شُرۍ رژھا بٔڑۍ آسن، یِم چھِنہٕ أمِس بیٛاکھ خانٛدر دِوان کرنہٕ، نہ کہِ یہِ چھُنہٕ دیٖن۔ أمِس چھِ أمۍ سٕنٛز ضروٗرت آسان۔ یہِ چھِ أمِس گۄنہو نِش پاک تھاوان۔ ژٕ کیٛازِ چھُکھ أمِس رُکاوان؟ ژےٚ چھُیا یہِ ہتک گژھان؟ یہِ چھُنہٕ ہتک، یہِ چھُنہٕ دیٖن ایٖمان، تیٚلہِ چھُنہٕ ہدایت۔ ژٕ چھُکھا پنٕنۍ پہچان بچاونہٕ خٲطرٕ مٲلِس گۄناہ کرناونہٕ خٲطرٕ تیار؟ نہ۔ یہِ چھُنہٕ دیٖن، چھُ یہِ امام جعفر صادق۔ اگر یہِ کُنہِ تہِ ایجہِ منٛز آسہِ، اگر یہِ یژھان آسہِ، آ، کٕہٕنۍ تہِ غلط چھُنہٕ۔ ییٚتٮ۪تھ فاطمہ زہرا وصیت کرِ، یا امیر، یا مولا، مےٚ پتہٕ تھٲیزٮ۪ن حسنینن موج۔ پتہٕ یُتھُے جناب عقیل علیہ السلامن ژھانٛڈ أمِس کِژھ یہِ گرٕ واجِنۍ جناب ام البنین، دپان یُتھُے أمۍ سٕنٛدِس گرس منٛز گٔے جناب ام البنین سٕنٛدِس علی مرتضیٰ سٕنٛدِ خٲطرٕ یہِ کتھ گنٛڈنہٕ خٲطرٕ، أمۍ سٕنٛدِ مٲلۍ ووٚن، وٕچھِو اتھ گرس کۭژاہ عظمت۔ أمۍ سٕنٛدِ مٲلۍ ووٚن أمِس شخصس، جناب عقیل علیہ السلامس، دوٚپنس، گۄڈٕ وٕچھٕ بہٕ زِ میٲنۍ کوٗر چھا فاطمہ زہرا سٕنٛدِس گرس لایق۔ ہُشارے چھُوا؟ اتھ گرس لایق گژھِ نا آسُن۔ اتھ زیارت کرنس گژھکھ نا ژٕ آسُن۔ ژےٚ گژھے تِم پونٛسہٕ حقٕکۍ آسٕنۍ۔ اوے چھُ کورِ غلط گژھان۔ ژےٚ چھے یہِ پننہِ خوٗنہِ جگرٕ پٮ۪ٹھ أنۍمٕتۍ۔ تیٚلہِ گژھ زیارتس مرقدِ امام حسین علیہ السلام۔ دپان ییٚلہِ گٔے، امہِ ساتہٕ کیٛاہ چھُ؟ أمۍ ووٚنُس، "ژٕ کر صبر۔" أمۍ سٕنٛدِ مٲلۍ دوٚپنس، "بہٕ وٕچھٕ میٲنۍ کوٗر چھا امیر المومنین سٕنٛزِ اتھ عظمتس لایق چھا میٲنۍ کوٗر؟" یُتھُے یہِ اندر ژاو، أمۍ وٕچھ أمِس پنٕنۍ موج کٲشِرۍ الفاظن منٛز ونان، یِتھ پٲٹھۍ تریو نہٕ تۄہہِ سمجھ، یہِ چھُ فارسیس منٛز۔ أمۍ وٕچھ أمِس یہِ کورِ کنگنہِ والان۔ یہِ أمۍ سُنٛد مول اَمہِ پتہٕ رٮ۪وایت کران، دَپان، بہٕ چھُس دروازس پٮ۪ٹھ وٕچھان، مےٚ وٕچھ یہِ أمِس کنگٕنۍ والان جناب ام البنینس۔ ام البنین چھِ پننہِ مادرِ گرامی ونان، ییٚمِس یا تواریخن ناو اوس ثمامہ یا اوس أمِس ناو لیلا، أمۍ سٕنٛزِ ماجہِ۔ دوٚپنس، "بیٚنہِ، مےٚ وٕچھ راتھ خواب۔" باب چھُ بدل کتھِ موٗجوٗب آمُت۔ أمۍ دوٚپنس، "بیٚنہِ، مےٚ وٕچھ راتھ خواب۔" دوٚپنس، "کیٛاہ خواب وٕچھُتھ؟" دوٚپنس، "مےٚ وٕچھ آسمانس پٮ۪ٹھ ستارن ہُنٛد جولہٕ، مگر امہِ منٛز ؤتھۍ ترٛےٚ یا ژور ستارٕ، یِم بیٖٹھۍ میانہِ کۄچھِ منٛز۔" مرتبہ امیر المومنین، مرتبہ مادر گرامی مولا حضرت عباس چھُو بیان کران۔ جناب عباس سٕنٛدِ تٔمۍ ہٕنٛز فضیلت چھُو بوزان۔ دوٚپنس، مےٚ وٕچھ زٕ ژور تارک میٲنِس حلمس منٛز، تمہِ پتہٕ ؤژھ یہِ ماہتاب، یہِ زوٗن، یہِ تہِ بیٖٹھ میٲنِس اتھ۔ کیٛاہ وجہ چھُ؟ خوابُک تعبیٖر کیٛاہ چھُ؟ خوابُک تعبیٖر چھُ، باب چھُس دروازس پٮ۪ٹھ۔ یہِ چھُ یہِ خواب بوزان، یِمن ماجہِ کورٮ۪ن چھَنہٕ پَے یہِ چھُ خواب بوزان۔ یُتھُے ژاو، دوٚپنس، "اَمہِ خوابُک تعبیٖر وَنہٕ بہٕ، مےٚ وَن تہٕ ژٕ، چٲنۍ کوٗر چھا، أمِس چھُ نفر آمُت، أمِس چھُ شخص آمُت امیر المومنین سٕنٛدِ گرٕ خٲطرٕ، یہِ چھا تَتھ لایق؟" فرمونس، "یہِ چھِ مےٚ تیٖژاہ قٲبِل بنٲومٕژ، یہِ چھےٚ مےٚ تیٖژاہ قٲبِل بنٲومٕژ، یہِ ہیٚکہِ امیر المومنین سٕنٛدِس گرس منٛز امام حسن، امام حسین، جناب زینبس خدمت۔" یہِ چھُ مرتبہ امیر ام، جناب ام۔ مگر تُہۍ چھِو ذِکر کران امیر المومنین سُنٛد، اوے یہِ ذاکر ونان۔ کوٚر دۄد تہٕ پٲنۍ جُدا تٔمی۔ پٔرِو زٕ دۄہ، بیٚیہِ دٮ۪م خۄدا تُہُنٛد مُشکِل کَرِ۔ أمِس مادرِ گرامی مولا حضرت عباس اوٚن شفیع خۄدایَس۔ خۄدایا، شفیع چھے یِہوٚے موج، ییٚمۍ امام حسینس سُہ بوے دیُت کربلاہس منٛز۔ شفیع چھُ یِہوٚے مادر گرامی، ییٚمۍ جناب زینبس سایہِ دیُت حضرت۔ حاضریٖنن ہٕنٛدۍ دینی و دنیوی مشکلات کر آسان۔ خدایا، یِہِنٛدۍ دینی و دنیوی حاجات کر روا۔ بوٗزتو، کوٚر دۄد تہٕ پٲنۍ جُدا استادنو تٔمی۔ کرٛیکھ پرواز ووٚنُن۔ دۄہ اَکہِ شاہس کرِ امتحان۔ بڑِ پہم چھُ پرُن یہِ اصلا اکھ کم آس۔ یا شاہ ترٛاونہٕ اصلا، اصلا یَلہٕ ترٛٲیِتھ۔ صبر کٔرِو۔ اصل خان سٲنۍ روٗدۍ بیکارے، دۄہ کیٛاہ آو امیر المومنینس نِش شخص، عرض کوٚرُن، مولا، ینہٕ تُہۍ خلافتس بیٖٹھِو، ینہٕ تُہۍ نعوذ باللہ تشریف تھٲیِو ظاہری خلافتس، نعوذ باللہ، تُہنٛز خلافت ہسا پیٚیہِ نہٕ مےٚ پٮ۪ٹھ کھرٛوٗژ، مےٚ پٮ۪ٹھ پیٚیہِ نہٕ چٲنۍ حکوٗمت کِہیٖنۍ کھرٛوٗژ۔ امامن فرمووُس، شخص کیٛازِ؟ عرض کوٚرُن، مولا، بہٕ حض چھُس ماچھ کارس سۭتۍ کران۔ اکھ اصل گوٚو جڑ، اکھ اصل گوٚو ٹھیٖک، بیٛاکھ اصل گوٚو ماچھ۔ بہٕ حض چھُس ماچھ کارس سۭتۍ کران۔ ینہٕ تُہۍ خلافتس تشریف تھووُ، تنہٕ حض چھِ سٲنۍ یِم پھر، ماچھ پھر خٲلی۔ تِم حض چھِ بیکار، تِم حض چھنہٕ کُنی کارٕکۍ۔ جناب امیر المومنین چھِ أمِس ونان، ژٕ چھُکھ اپُز ونان، ژٕ گژھکھ رسوا۔ مگر یہِ چھُ پننِس اپزِس دۄیو اتھو زور، یُس یہِ اپُز یورٕ آسہِ۔ یعنی اوے چھُ امیر المومنین ونان، اگر ژٕ اکھ اپُز ونکھ، اتھ اپزِس پتہٕ پتہٕ چھی ساس اپُز ونٕنۍ، توتہِ نہ ہٮ۪ککھ نہٕ ژٕ کامیاب گٔژھِتھ۔ یعنی اگر ژٕ کُنہِ تہِ مُشکِلس منٛز آسکھ، کُنہِ تہِ مُصیبت منٛز آسکھ، ژٕ آسکھ یژھان بہٕ نیرٕ امہِ منٛز، ژٕ ون پوٚز، ژٕ ون پوٚز، ژٕ نیرکھ جلدی۔ یوٗتاہ ژٕ اپُز ونکھ، تیوٗتاہ گژھی ژےٚ مُشکِل بڑان۔ یعنی یہِ اتھ مُشکِلس یِتھ پٲٹھۍ کران، اگر انسانس کُنہِ جایہِ دود کرِ، اگر یہِ پانے اتھ چھُ لگان تچھنہِ، پانے اتھ تچھنہِ، یہِ چھُ دود بڑان۔ اگر یہِ جلدی حکیٖمس یا ڈاکٹرس نِش گژھِ، اتھ گژھِ۔ یِہوٚے چھِ اَپزِس تہٕ پٔزِس فرق آسان۔ اگر ژےٚ اَپُز ووٚنُتھ، اتھ چھی پتہٕ پتہٕ ساس اَپُز وَنٕنۍ۔ امیر المومنین، اَکے ساتہٕ وَن پوٚز، یہِ دود ژَلی ژےٚ۔ أمۍ ووٚن، بہٕ چھُس پوٚز وَنان، مگر ذاکرانہ۔ دوٚپنَس، کیٛاہ حال چھُ چانٮ۪ن پَرن؟